السلام علیکم ڈیئر فرینڈز، امید ہے آپ سب ٹھیک ہوں گے۔ آز کرو أسۍ حظ یتھ ٹنٛگہٕ کُلِس حظ، یہِ چھِ ناگ ٹنٛگہٕ کُلۍ حظ، یتھ کرو کرٛیٚزِ زِپ حظ۔ وٕچھِو حظ، وٕچھِو پھٕلے کیٛاہ چھِ یتھ حظ۔ یہِ چھِ کرٛیٚزِ زِپ حظ، یہِ چھِ 1 گرام حظ۔ وٕچھِو حظ، اگر ییٚمِچ کتھ کرو، یہِ چھِ 75 رۄپیہِ حظ چھِ یہِ۔ وٕچھِو حظ، ییٚمۍ بٲے تہِ پَرُس یا پرٛٲرِس چھِ کرٛیٚزِ زِپ سپرے کٔرمٕژ حظ ٹنٛگہٕ کُلِس حظ، سُہ وَنہِ کومٮ۪نٛٹَس منٛز ضروٗر پَنٕنۍ راے، ییٚمیُک رِزَلٹ کیُتھ حظ چھُ یِوان۔ کیٛازِکہِ مےٚ چھِ یہِ فٔسٹ ٹایم کَرُن، اَمہِ برٛونٛہہ اوسُس بہٕ کَران پرٛوجِب، یا کَرٕ ہا پرٛوجِب ایٖزی، بٹ پرٛوجِب بٲتَل باسے مےٚ اَصٕل حظ۔ راے ؤنۍزیو ضروٗری۔ وۄنۍ کَرو أسۍ کرٛیٚزِ زِپ۔ اگر ییٚمِچ ڈوزیجٕچ کَتھ کَرو حظ، یہِ چھِ 1 گرام حظ، یَتھ چھِ کَڑٕنۍ اَسہِ 50 لیٖٹر حظ۔ وٕچھِو حظ، ییٚمۍ ییٚمۍ بٲے حظ پَرُس چھُ یہِ کوٚرمُت، سُہ وَنہِ ضروٗری کومٮ۪نٛٹَس منٛز حظ، تٔمِس کیُتھ رِزَلٹ آو، تاکہِ ہر أکِس گرٛووَر بٲیِس تام واتہِ فٲیدٕ حظ۔ اگر کٲنٛسہِ باسہِ ہا اَمہِ سۭتۍ آو نہٕ اَصٕل رِزَلٹ کِہیٖنۍ، سُہ تہِ ہیٚکہِ ؤنِتھ۔ ییٚمِس اَصٕل رِزَلٹ آو، سُہ تہِ وَنہِ پَنٕنۍ راے۔ پَنٕنۍ راے ٲسۍزیو ضروٗر وَنان، تاکہِ ہر أکِس گرٛووَر بٲیِس تام واتہِ اَصٕل اِنفارمیشَن حظ۔ بَس میون مقصد حظ چھُ یِہوٚے۔ وٕچھِو حظ، یہِ چھِ ناگ ٹنٛگہٕ کُل حظ، وٕچھِو حظ۔ یَتھ کَر، وٕچھِو حظ، یَتھ چھِ فُل بٕلوٗم۔ وٕچھِو حظ، کَتھ سٹیجَس پٮ۪ٹھ کَرٕ بہٕ یَتھ حظ۔ تھٲیِو حظ نظر۔ یَتھ سٹیجَس پٮ۪ٹھ کَرٕ بہٕ یَتھ اَکھ حظ آز سپرے۔ وٕچھِو حظ، اَکھ سپرے کَرٕ بہٕ یَتھ سٹیجَس پٮ۪ٹھ یَتھ حظ، پَتہٕ کَرَس بیٛاکھ حظ اَکہِ دۄیہِ دۄہہِ بعد حظ۔ تُہۍ وٕچھِو پھٕلے کیٛاہ چھِ یَتھ، فُل بٕلوٗم چھِ یَتھ وٕنکیٚنَس حظ، فُل بٕلوٗم، 100 منٛز چھِ 100%۔ وٕچھِو حظ پانَے، چھِنہٕ حظ فُل بٕلوٗم یَتھ؟ وٕچھِو حظ ٹنٛگ۔ اگر یَتھ مثال کے طور پر یَتھ ٹنٛگہٕ کُلِس دَرَن کرٛیٹ 10 حظ، گٔے رۄپیَس 10,000 حظ۔ یہِ چھِ 75 رۄپیَن ٹوٗنٛٹۍ حظ۔ تُہۍ وٕچھِو فٲیدٕ کیٛاہ چھُ، چھُنہٕ حظ؟ یَتھ چھَنہٕ ہُتھ کٔنۍ حظ دَران کِہیٖنۍ، کیٛازِکہِ یَتھ چھَنہٕ پالِنیشَن کِہیٖنۍ۔ یَتھ گژھان باقٕے ٹنٛگہٕ کُلۍ تہِ آسٕنۍ ییٚتہِ حظ، یَتھ چھَنہٕ پالِنیشَن کِہیٖنۍ، تَمے موٗجوٗب کَرٕ بہٕ یَتھ حظ اَمِچ سپرے حظ۔ بٹ وۄنۍ وٕچھِو تُہۍ کِتھ کٔنۍ کَرو أسۍ سپرے، بیٚیہِ کِتھ کٔنۍ کَرو یہِ مِکٕس حظ۔ زیادٕ کھۄتہٕ زیادٕ کٔرۍزیو یہِ ویٖڈیو شِیَر، تاکہِ ہر أکِس گرٛووَر بٲیِس تامَتھ حظ واتہِ یہِ ویٖڈیو حظ۔ چلو کَرو تیٚلہِ سٹارٹ، یہِ کَرو أسۍ مِکٕس حظ۔ یِم چھِ کَڑٕنۍ، 1 گرامَس چھِ کَڑٕنۍ 50 لیٖٹر حظ۔ بیٚیہِ کَرو أسۍ اَتھ سۭتۍ ایڈ حظ پٕلانوفِکس حظ۔ وٕچھِو حظ، یہِ چھِ کرٛیٚزِ زِپ، وۄنۍ کَرو أسۍ یہِ اَتھ سۭتۍ حظ مِکٕس۔ تھٲیِو حظ نظر کِتھ کٔنۍ۔ اَسہِ چھُ اوٚنمُت حظ تھوڑا بہت چھُ یہِ گرم آب حظ، وٕچھِو حظ، سَکبُل آب چھُ اَنُن حظ۔ اَتھ منٛز ترٛاوو أسۍ نٮ۪صفہٕ یہِ حظ۔ بیٚیہِ ترٛاوو پَتہٕ حظ ییٚمہِ منٛز حظ، سایڈ دۄن منٛز حظ۔ وٕچھ حظ، نٮ۪صفہٕ نٮ۪صفہٕ چھُنہٕ حظ کَڑُن؟ یَتھ چھِ 50 لیٖٹر کَڑٕنۍ، وٕنکیٚن چھِ اَسہِ 25 ضوٚرَتھ، چھُنہٕ حظ؟ پَتہٕ کَرو أسۍ بیٛاکھ پٲشی حظ اَمِچ۔ تھٲیِو حظ نظر، گۄڈٕ کَرو یہِ ڈِوایڈ۔ تھاو، گوٚو 50-50۔ بَس گوٚو نہٕ حظ یہِ 50-50؟ وۄنۍ چھُ ییٚمیُک حظ، تھٲیِو حظ نظر۔ وٕچھِو حظ، یہِ کوٚڑ اَسہِ بیٛاکھ ہیوٗ حظ، یَتھ تہِ کَرو أسۍ 50-50۔ یہِ چھُ 1 گرام آسان، یہِ چھُنہٕ تیوٗتاہ آسان حظ کِہیٖنۍ، البتہ زیادٕ تہِ گژھِ نہٕ یہِ گژھُن کِہیٖنۍ، کُلُے دَزِ۔ یَتھ حظ کٔرۍ مےٚ اَمہِ موٗجوٗب زٕ حِصہٕ حظ، تاکہِ بہٕ کَرٕ بیٛاکھ سپرے حظ۔ وٕنکیٚنَس لَگَن مےٚ 25 لیٖٹر حظ، اَتھ چھِ نیران 50 لیٖٹر حظ۔ مےٚ کٔڑۍ وٕنکیٚنَس 25 لیٖٹر، دۄیہِ دۄہہِ بعد کَرٕ بہٕ اَتھ بیٛاکھ سپرے اَمچی حظ، تَمہِ ساتہٕ کَرٕ بہٕ بیٚیہِ حظ 25 لیٖٹر مِکٕس حظ۔ وٕچھ حظ، وۄنۍ ترٛاوو أسۍ یہِ بٲتلہِ منٛز، پَتہٕ چھِ یہِ اَصٕل پٲٹھۍ حظ شیک کَرُن، تاکہِ رِزَلٹ یی واریاہ اَصٕل حظ۔ بیٛاکھ حظ اَتھ منٛز ایڈ۔ یہِ چھُ گرم آب حظ۔ یوٗتاہ گرم تہِ چھُنہٕ یہِ کینٛہہ تہٕ سَکبُلٕے چھُ، چھُنہٕ حظ ٹھیٖک؟ اَمہِ پَتہٕ ترٛاوَس پَتہٕ یہِ، ترٛاوو نہٕ اَتھ سۭتۍ کِہیٖنۍ، ترٛاوو ڈایریکٹ ہُتھ منٛز، کیٛازِکہِ یہِ چھُ لِکوِڈٕے حظ، چھُنہٕ حظ؟ پوڈرَس گژھِ تھوڑا بہت حظ گژھُن اَصٕل پٲٹھۍ شیک، تَمے موٗجوٗب ترٛوو یَتھ منٛز یہِ حظ۔ وۄنۍ کَرو یہِ شیک أسۍ حظ اَصٕل پٲٹھۍ۔ تھٲیِو حظ نظر۔ یوٗتاہ تیوٗتاہ گژھِ شیک یہِ اَصٕل پٲٹھۍ گژھُن، تاکہِ رِزَلٹ یی واریاہ بہتر حظ۔ یَتھ منٛز حظ پٕلانوفِکس حظ، تھٲیِو نظر۔ یِم ترٛاوو أسۍ کم سے کم 25 لیٖٹرُن چھُ یہِ، وٕچھِو حظ۔ 30 گرام ترٛاوو أسۍ حظ۔ یَتھ چھِ واتان 30 گرام ٹھانٛڈَس حظ، ترٛاوو أسۍ 30 گرام۔ تھٲیِو حظ نظر۔ گٔے 30 گرام بَس۔ وٕچھِو حظ۔ اَمہِ پَتہٕ چھِ یہِ اَصٕل پٲٹھۍ حظ مِکٕس کَرُن، شیک کَرُن، تاکہِ رِزَلٹ گژھِ واریاہ اَصٕل حظ یُن۔ چھُنہٕ حظ ٹھیٖک؟ بَس۔ باقٕے اگر ویٖڈیو میٛٲنۍ پَسنٛد چھِ یِوان، زیادٕ کھۄتہٕ زیادٕ ٲسۍزیو یِم شِیر کَران، بیٚیہِ ٲسۍزیو میون پیج فالو کَران۔ ہر أکِس گرٛووَر بٲیِس تام گژھِ رِیَل اِنفارمیشَن حظ واتٕنۍ۔ بَس میون مقصد حظ چھُ یِہوٚے۔